جوان چھ کال چن بے حیائی وچھن سری چھن وچھن اڑ چھ آسن جے نماز پر اللہ اللہ تہ کر وچھن نون جگر گوش اللہ تعالیٰ چھ طاقت اتھ چھ لالن گاش قدرت چھس نا اس کیز کرو گور گور گنا گشت گش ندامتس مز انسان روزن گنا گشت گش نہ فخر کرو جوانن چھ گنا گژھن غلطی گش انسان چھ نہ بشر مگر یم چھ پت غلطی کر یم چھ صبح یارن دوستن ونن مے گو کال یہ گنا یورے ونن دوستس ژترا شیر ڈیل بہاوے چھ پھلن فلم یس مے وچھ باز دپ جوان ریکارڈ بوزن حرام چھ چھنا کورن فیس بکس اپلوڈ تچ پانس ساس دوس پھالو تمو اور یور یہ ووت لک لچھس نش یہ پان شنگت موبائلس تھو لاک کرت رات سے بہہ بجا مالکل موت روگو قبض اس امی ریکارڈ نیٹس پہ ترو سہ چھنا پکان چھنا تک چھ لک پھہلاون صبح صبح تین لک لچھو دویو کچو دویو لچھو یہ گزریو گرک چورم تران ژتجی تران وہرش ہن تران سوری کی مگر یہ ریکارڈ برور بور بوزن لک ام سند ذریعہ ام سند آئی ڈی پہ ہپر چھ موبائلس لاک لانت تو قبر پہ چالو اللہ تعالیٰ سن بے حد حمد و ثنا ام ربی ذوالجلال نش با ایمان بنوی اللہ شبد عبد بد کرول بد رد السلام وسن برذات خیر الانام حضرت رسول اکرم صلی اللہ علیہ وسلم ہندس مبارک مقدس مطہر ذات اقدسس پہ روئی زمینس پہ ساروی کھوت اتھینٹک بک صحیح تو معصوم کتاب سہ گئی قرآن کریم قرآن کریم پت درجہ آسن فرمانی مصطفیٰ صلی اللہ علیہ وسلم کیز قرآن چھ رب سند کلام ام پت کو درجہ نبی اکرم صلی اللہ علیہ وسلم ہندس مبارک کلامس تمن چھ ونن احادیث مبارکہ حدیث کتاب چھ روئی زمینس مز لچھن مز البتہ زی کتاب چھ بجہ آگے بخاری شریف بیٚیہِ گٔے مسلم شریف یِمن دۄن کِتابن چھِ ونان صحیحین یعنی یِم چھِ صحیح اتھینٹِک مگر معصوم نہٕ معصوم گوٚو صرف قرآن یۄس مسلم شریف چھِ اتھ منٛز چھُ چپٹر اکھ تتھ چپٹرس چھُ ناو کِتاب الرقاق ستووُہِم چپٹر چھُ یہِ باب قصة أصحاب الغار الثلاثة والتوسل بصالح الأعمال یہ چپٹرس ناو یعنی کہ ترین تمن نفرن ہند قصہ یمو غارس مز پننی عملائن وشیل یہ کور بیان رسول اکرم صلی اللہ علیہ وسلم بنی اسرائیلس مز نفر ترے پکن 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 گٔے بٲرِش لٲجن اچانک تیز ترین بٲرِش یِمو دوٚپ وۄنۍ کیٛاہ سنا کرو وۄنۍ کوٚرُکھ اورٕ یورٕ مشور یِمن پے نظر اتہِ ٲس گۄپھ اکھ یِم سیٚدے اتھ گۄپھِ منٛز دوٚپُکھ یوٚتانۍ بٲرِش رُکہِ پتہٕ نیرو نٮ۪بر تہٕ سفر تھاوو رواں دواں چالو یِم یُتھُے گۄپھِ منٛز ژٲے یہِ کَتہِ چھُ لیٚکھِتھ مسلم شریفس منٛز یِم یُتھُے گۄپھِ منٛز ژٲے پٮ۪ٹھ آو کَنہِ پل ؤسِتھ سُہ پیوٚو گارکِس گٔلِس گٔے نہٕ بنٛد وۄنۍ چھِ دَپان وۄنۍ کیٛاہ کَرو دِژاہ ہیٚس دَکہٕ اورٕ یورٕ مگر اَتھ أنٛدیو نہٕ وۄنۍ چھِ یِم پانہٕ ؤنۍ مَشوَر کَران أسۍ کِتھ کٲٹھۍ نیرو أکۍ دوٚپُکھ دوٚپنَکھ مےٚ چھُ باسان أسۍ کَرو کٲم أسۍ ترٛاوو پنٛنہِ زِندگی کُن نظر أسۍ وٕچھو اَسہِ منٛز زا عمل کانٛہہ کٔرمٕژ اَصٕل صرف خالِص رۄب سٕنٛدِ خٲطرٕ پَتہٕ یۄس رۄبَن قبوٗل آسہِ کٔرمٕژ آزَن اوس سُہ عمل وسیٖلہٕ کیٛاہ اَن ہوس پَتہٕ دَپہوس رۄبا اَسہِ دِیِم گارٕ منٛز نجات
وۄنۍ چھِ یِم سونٛچان اورٕ یورٕ چھا کانٛہہ تِژھ عملہ. اَکھ نفر ووت دوٚپنَکھ آ مے پے اَکھ عمل یاد. بہرحال أمۍ ؤنۍ یہِ عمل پَنٕنۍ. اَمہِ پَتہٕ کوٚرُن دُعا دوٚپنَس رۄبا اگر یہِ خٲلِص ٲس چانہِ موٗجوٗب, یعنی اِخلاص اوس اَتھ منٛز, ریاہ کٲری نہٕ, صرف ٲس چانہِ خٲطرٕ, یہِ تھاو قبوٗل, یِہوٚے أنۍ مےٚ وسیٖل اَجدِگار منٛز نجات. کَنہِ پَل ووت ذرا بۄن, اَمہِ پَتہٕ گوٚو یہِ خۄش, عمل چھُ قبوٗل گٔمٕژ. یہِ چھُ وۄنۍ ہُمَن دۄن وَنان دوٚپنَکھ تۄہہِ ما کانٛہہ عملہ. بیٛاکھ گوٚو کھڑا, تٔمۍ دوٚپُس یا اللہ مےٚ چھُ فلٲنۍ وقتہٕ کٔرمٕژ عمل اَکھ, اگر ژےٚ سۄ عمل قبوٗل چھےٚ تھٲومٕژ سۄ ٲس صرف چانہِ خٲطرٕ, آز چھِ سُہ اَنان سۄے عمل وسیٖل اَسہِ دِ نجات گار منٛز. کَنہِ پَل ووت ذرا بی بۄن کُن, وۄنۍ روٗد اَکھ. تٔمِس دوٚپُکھ ژےٚ ما کانٛہہ عملہ. گوٚو سُہ تہِ کھڑا, وۄنۍ تٔمۍ تہٕ عمل, دوٚپنَس رۄبا مےٚ چھِ کٔرمٕژ فلٲنۍ وقتہٕ فلٲنۍ عمل, اگر سۄ خٲلِص ٲس چانہِ خٲطرٕ سۄے چھُ سُہ اَنان وسیٖل. کَنہِ پَل تُل بۄن, اَسہِ دیُت نجات. یُتھُے ترٛیٚیِم نفرَن تُلُن کَنہِ پَل ووت سورُے ڈُلَن ڈُلَن. اَمہِ پَتہٕ درٛٲو یِم ترٛنوٕے نٮ۪بَر, یِمَن میلیو نجات. اَتھ حدیٖثَس پیوٚو ناو حدیٖثِ گار. اَمہِ تَل تٔر اَسہِ کینٛہہ سبق فِکرِ. نمبر اَکھ, پَنٕنۍ عمل ہٮ۪کو وسیٖل أنِتھ, پَنٕنۍ عمل ہٮ۪کو وسیٖل, اَتھ منٛز چھُنہٕ شک و شُبہ. نمبر زٕ, کۄس عمل اَنو وسیٖل, یۄس خٲلِص آسہِ رۄب سٕنٛدِ خٲطرٕ, شِرک گژھِ نہٕ آسُن گوٚمُت, ریاہ کٲری تہِ چھُ شِرک. حدیث پاکَس منٛز فرمو رسول اکرم صلی اللہ علیہ وسلمو, فرمُکھ صحبا مےٚ چھُنہٕ خوف مےٚ پَتہٕ لَگنو تۄہہِ پھاکہٕ, بٔلکہِ مےٚ چھُ خوف تُہۍ کٔرِو مےٚ پَتہٕ شِرکے اَصغر. کیٛاہ کٔرِو, یہِ چھُ مےٚ خوف. شِرکَس چھِ زٕ قٕسٕم, اَکھ گوٚو شِرکے اَکبر, بوٚڑ شِرک, سیوٚدُے مانان زٕ خۄدا, یا یِم اللہ تعالیٰ سٕنٛدۍ پاوٲرٕس خصوٗصیات, تِم خصوٗصیت کٲنٛسہِ مخلوٗق منٛز مانٕنۍ, یہِ تہِ چھُ شِرک, یہِ گوٚو بوٚڑ شِرک. شِرکہِ اَصغر کیٛاہ گوٚو لۄکُٹ شِرک, ییٚمہِ نبی صٲبو خوف کوٚر, فرمو مےٚ چھُ خوف میٛٲنۍ اُمت کَرن عملہٕ أکِس بیٚیِس خۄش تھاونُمکھ, دِکھاوا شو آف. نٮ۪مازِ یی جوان یا ٲسۍ دَپان مےٚ گژھِ ہُہ وٕچھُن ضٔروٗری مےٚ پٔر نٮ۪ماز, أمِس چھِ آسان منٛزٕ کانٛہہ جوان وَنان, أمِس چھُ کُنہِ ساتہٕ کَران مولوی صٲب کانٛہہ نٔصیٖحت نٮ۪مازِ آسہٕ یِوان, وۄنۍ ییٚلہِ یہِ یِوان یہِ چھُ مولوی صٲبَس وَنان ہے مےٚ پٔرٕے نٮ۪ماز, ہُمِس پٔتۍ کِنۍ ہُمِس لَڑِ, یہِ گوٚو دِکھاوا. مسجِد لَجہِ کُنہِ ساتہٕ بوٗلۍ, ؤلِو سا مال دِیِو, أمۍ دیُت رۄپیہِ لَچھا, مگر دِلَس منٛز اوسُس لُکھ گژھن وَنٕنۍ یہِ گوٚو سخی, یِہوٚے گٔے نہ ریاہ کٲری. اَمی چھُس بہٕ وَنان واریاہ نٮ۪مازِ گُزار یِم قیامتَس منٛز تِم, اللہ تعالیٰ وَنہِ تِمَن نٮ۪مازَن ہُنٛد بَدلہٕ چھُ تۄہہِ برٛاڑٮ۪ن اَتہِ, کَس اَتھِ برٛاڑِ اَتھِ. مِثال, کُنہِ ساتہٕ لٔج گَرِ اِنسانَن نٮ۪ماز, أمِس چھُ عادت, أمِس اِنسانَس یہِ چھُ زٕ رَقٕز پَران ڈۄڈَس مِنٹَس, کۭتِس کالَس, تیز تٔرِن 5G سپیٖڈِ منٛز. کُنہِ ساتہٕ لٲجِن نٮ۪ماز, دَروازَس گٔے تھوڑا کھِچراے, أمِس باسیٚو اورا مہمان, أمۍ لٲج زیٖٹھ نٮ۪ماز پَرٕنۍ, اوٚتانۍ اوس پَرُن سُبحان ربی العظیم سُبحان ربی العظیم سُبحان ربی العظیم, وۄنۍ لوگُن پَرُن سبحان ربی العظیم سبحان ربی العظیم, وار وار. یَتھ نٮ۪مازِ زٕ مِنَٹ اوس دِوان ڈۄڈ مِنَٹ, وۄنۍ ژھٕنِن 15 مِنٹَن پٔرِتھ, کۭتِس کالَس. أمِس چھُ ذہنَس منٛز یی اورٕ چھُ مہمان, سُہ دَپہِ سلام پھِرِتھ یہِ کوٗتاہ نیک, 15 مِنٹہِ باد ییٚلہِ پوٚرُن اَتَّحِیَّاتُ لِلّٰہِ وَالصَّلَوَاتُ, وارٕ وارٕ
أم بطر سلام وانچو پریارن مهمان دا ما شاء الله أم بطر سلام ويو تايد كور بريد مياو كيا كورن تايد كور سرس أميز جوامز دا بي الله تعالى سكي هتاو دا بس نماز هتاس روب دمس هور چيسا بريد يمسي خطر جا پورد أمسي نشنيا يمك بادل كيا يمي ضروري كتا يمسي خطر عمل کرو تمسي نشكي راتو دکھاوا چھو خطرناک چیز یہ چھو اندر ماخ تکبر اللہ تعالیٰ کے شریح کری نش نجات دیو ترہ طبقی ان بڑی ان قیامت اسمز یہ افضل ترین طبقی چھ علماء آگئی علماء حق ربانین بیگئی سو ریاکار علم سو بھی اندر دے پس اللہ تعالیٰ میں اسی علم کرمت آتا آت کیا کروت دے پس ربا کتاب لیچم تقریر کریم پڑھنوم قرآن مسائل تفسیر حدیث ساتھ جہن ورین اچھا کیج دے پس ربا بوزدبن چگہ چگر رویز رب دے پس اپوزہا چکوانن رب چھونا دلک حال زانن دے پس اپوزہا چکوانن سوسک تقریر کرن لکھ کرن واہ واہ سوسک کتاب لکھر لکھ دے بین علم چھکن کات چھو سوسک قرآن پرن آواز مز لکھ دے بین آواز چھکن لہنی داود چھو لکھ خوش کرن موجب اور لکھو کور واہ واہ آز چھوینی منش فرشتو یہ والی ہون بچ ککڑی جہنم اس عمری آسن نت قرآن اک درز دیتمت مگر شو آپوس ریاکاروس نبی صلی اللہ علیہ وسلم فرمو ام کچھ میں کھوپ اگر امت اس کہنی پین پھاک باپ یور گھنڈ سچن میں کھوپ لڑن زمین اس مگر کھوپ چھم یسیم کیا کرن شرک ریاکاری مالداری ہیں رب دے بس مال دتمی تک کیا کروت ربا مجدن دتم گریم کوڑن دتم حاج کروم قدل بنائیم وط بنائیم کیس چاہین خطر حض رب دے بس اپوز شکوارن چو سک سوچن لکھ دے بین یو چھو سکھی ات چھوز بوڑ دل چھوز بوڑ اور لکا وند برابر مگر آز شوری مینش فرشتہ بویت ککڑی نیفن جہنم اس امپتی ستیان نگیم پانی زندگی ایسی رب سین ویتی مز خارج کرمت رب دبی جان دیت می سکے تھوت رب با چون اسلام بلند کرن خطر دیتم جانی عزیز اچھا کیج بوسوس دبا رب با اسلام گیج گلیب رب دبی سایا چاہو سکونا لکھوانین بہادر کوتا چھ یہ کوتا تاک دوال چھ اور لکا وندی چھ بہادر چھ گو خوش مگر آز چھن مینیش یہ تھی بوچھ ککڑی جہنم اس طرح ہونا برحال یہ من شخصن ترین جن عمل اس صرف للہ پھلا کیا اس نمبر ترعاو امس حدیث گارم سبق ہے سمجھ یل یو امت مصیبت اس مز پھائسے تمن میلو نا نجات گارم اس میلو کنا گو یل اشت پھسو مصیبت اس مز اشت کم عمل چوشنی پانس یم تمن اسہ تہ کیاہ میلہ نجات ون چھ سوال گژھان تمن کیاہ عمل آس یس گۄڈنیک نفر اوس یمن منز تۄہہ چھا پاے تمس کیاہ عمل آس سہ چھ نہ حدیثس منز لیکھت تمہ ونس یا اللہ یہ کور بیان رسول اکرم صلی اللہ علیہ وسلم صحابہ تمس آس پتر بینہ کیاہ آس امس اوس امس پتر بینہ پیٹھ بر نظر یہ اوس ہمیشہ یژھان یہ کر یہ میٲنس بسترس پیٹھ مگر وقت اس نا ملان مالدار اس اک ساتھ ملو وقت ست اس مجبور ام دس تمس لالچ دس اک ہتھ دینار دمے ثی مینس بسترس پیٹھ سہ گئی تیار سہ آئی بسترس پیٹھ یمو کڑ دونوی پلو تیاری چھ بدکاری کرنے خاطر ہمس کور گو خوف تاری تم دمس ہیا اللہ سے ڈر خدایس کھول دل سے بات اٹھتی ہے تو دل پہ اثر امس جوانس تو گو اثر دس ٹھے کی چھ ودن یون ٹھ کت چھ کھوچن دنس ہیا تو چھک نہ وچھن ویئر از اللہ اللہ کہاں ہے این اللہ اللہ کہاں ہے
سو چھس قریب رب بہ چھ تمس کھوژن میانس دامنس چھ آز تین کانس ات لوگمت آج چھس بہ نفس باپت بدکاری یژن تہ کر آج چھس بہ کھوژن پروردگارس مگر تمس جوانس تہ گو خوف تم دس وتھ تھود لاگ پلو یمس ربس تہ چھ کھوژن تم سندی خوف سۭتۍ سہ ژٕ بہ آزاد کر بہ کر نہ بدکاری تروون یل آز پھشو یہ جوان گارس مز کت مز آج چھ منگن دودنس ربا اگر ژے یہ عمل پسند آیی یعنی بدکاری کر نہ مے پنی جوانی تھوم بے داغ زناس مز گوس نہ مبتلا اگر ژے یہ عمل پسند آیی ربا اج دی نجات کین پل ووت بون ام تل تر فکر یم سات امت زوالس کل لبن آس گۄڈنِچ کٲم چھِ اُمتَس کَرٕنۍ کٲم گۄڈنٮ۪تھ تِمن پَنُن پان اَنُن شرم حیاہَس پٮ۪ٹھ بدکٲری منٛز کیاہ ژَلُن یَتھ قومَس جوانن منٛز بدکٲری ژایہِ وہ قوم ہار گیا اکھ بادشاہ چھُ سانہِ ہِسٹری منٛز گُزریومُت صلاح الدین ایوبی رحمت اللہ علیہ أمس آو پرژھنہ حضرت اگر اسہِ کانٛہہ مُلک آسہِ فتح کرُن جنگہٕ ورٲے نہ گژھِ پیٚنۍ تیٖر کمانٕچ ضروٗرت نہ گژھِ پیٚنۍ تلوارِ ہِنٛز ضروٗرت أسۍ کِتھ کٲٹھۍ کرہون سُہ فتح صلاح الدین ایوبی چھُ فرماوان اگر کانٛہہ قوم تلوارِ ورٲے تیٖر کمان ورٲے آسہِ فتح کرُن اس قوم میں بے حیائی ڈال دو جوانوں میں ییٚمہِ قوم کٮ۪ن جوانن منٛز بے حیٲیی ژایہِ بدکٲری ژایہِ اور بدکٲری ہِنٛدۍ عٲشق بنے سُہ قوم گوٚو فتح کیوںکہِ یِم چھِ کھوکھلہٕ یِم کیاہ چھِ زِنا چھُ اکٕر راوراوان زِنا چھُ ایمانس چھلہٕ چھانگر کران یہِ چھُ ژٔٹِتھ ترٛاوان ایمانس یِتھ کٲٹھۍ کنڈٮ۪ن منٛز چھِنہٕ أسۍ پھمب کڑان سُہ کِتھ کٲٹھۍ نیران دۄہ ژھرٲیِتھ ییٚمِس جوانس بدکٲری ہِنٛز لت لٔج یِتھٕے کٲٹھۍ چھُ ایمان دۄہ ژھرِتھ نیران تٔمۍ سٕنٛدِ وجوٗد منٛز بدکٲری تہٕ ایمان چھِنہٕ أکِس جایہِ روزان یِم چھِ زِد پانہٕ ؤنۍ یِتھ کٲٹھۍ دۄہ تہٕ راتھ چھِ زِد یِتھٕے کٲٹھۍ چھُ ایمان تہٕ بدکٲری اور بدکٲری چھُ واریاہ سزا گۄڈنیُک سزا یُس تَتھ اُمتَس یہِ ترٛاونہٕ اِذا نبی اکرم صلی اللہ علیہ وسلم فرمو اِذا ظہر الزنا ظہر الفقر والمسکنا فرموک یَتھ قومَس منٛز بدکٲری عام گٔے تَتھ قومَس چھُ یِوان ریٖزِق تُلنہٕ کیٛاہ چھُ یِوان تُلنہٕ ریٖزِق ریٖزِق یِوان تُلنہٕ آز وٕچھِو تُہۍ بِزنِس وٲلۍ کۭتیاہ چھِ گَرَس منٛز أسۍ پرٛٮ۪تھ کٲنٛسہِ چھُ دُکان چَلان مُلٲزِم چھِ مگر رِزقَس چھِ بٮ۪برکٔتی پوشنُے چھُنہٕ مال کُنہِ چھا نُنُے چھُنہٕ یا چھُ مال مگر سُہ چھُ لَگان ہَسپَتالَن سُہ چھُ لَگان دَوہَس چھا فی کُنہِ گَرَس منٛز چھا شُگَر پیشَنٹ اِلا ماشاء اللہ آسہِ نہٕ کُنہِ کَمرٕ دٲدۍ چھا دَنٛد دٲدۍ کَلہٕ دٲدۍ برٛونٛٹھ ٲس بَرکَت کانٛدرٮ۪ن پَتہٕ ٲسۍ دَپان یِم پرٛٲنۍ سٲنۍ دَپان ٲسۍ آیہِ وٲنِس گٔے کانٛدرِس برکت مگر بہٕ چھَکھ دَپان کانٛدرِس درٛٲیِتھ گٔے وۄنۍ میڈِکل والٮ۪ن کٕمَن ہَسپَتالَن اگر گامَس منٛز زٕ میڈِکل وٲلۍ چھِ ژور پانٛژھ نیٖرِو تِمَن گژھِو اَکہِ اَکہِ دٔپِس کٲم کِژھ چَلان سُہ دَپی الحمدُاللہ چَلان تہٕ چھَس شامَس چھِ بیٖڈ آسان تَتہِ ہے توتہِ شۄنٛگَن دَوا پھوٚلا چھا وجہ کیٛاہ چھُ اَکہِ بَجہِ یِیِو نٮ۪مازِ یور ییٚتہِ آسن دہ نَفر کٔرِو سوٚوُر فون دوٚپُس ویٖڈیو کال کٔرِتھ اَتہِ وٕچھ ہا بہٕ اَتہِ کۭتیاہ وٕنکیٚس ییٚتہِ کٔژ آسن تَتہِ کٔژ آسن تَتہِ آسہِ لٔکہٕ لٔچھ آسیا سۄنوار کٔرِو الگ ایل ڈی کٔرِو الگ بَچہِ ہَسپَتال کٔرِو الگ تُہۍ وٕچھو کٕہٕنۍ ہَسپَتال آسہِ نہٕ یَلہٕ کٕہٕنۍ بٮ۪ڈٕے آسہِ نہٕ یَلہٕ کٔشیٖر ہِنٛدِس فی بٮ۪ڈَس پٮ۪ٹھ وٕچھِو تُہۍ ہَسپَتالَن منٛز کٕہٕنۍ بٮ۪ڈ چھُنہٕ یَلہٕ مَسجِد چھِ خٲلی وجہ ییٚلہِ نہٕ یور آے وۄنۍ دَپان رۄب وۄنۍ سوزو تیٚلہِ ہوٗرۍ اَدٕ کوٚت گژھن اَصٕل وجہ کیٛاہ چھُ یہِ جوٲنی چھِ رۄب سٕنٛز اَمانَتھ کیٛاہ چھِ
ییلنہ جوانی منز شرم و حیا یی کی نماز یی کی رب چہ دپن فرشتو ون چھ میمن جوانی چھینن یوس نہ امانت ام کرنہ خیانت ون چھینس رب د ایکسیڈنٹ دیرت گو ایکسیڈنٹ تھویون دون رتن پن لاگت ہوت ام مت جوانی بے داغ پنن اللہ تعالی چھن مال گونتی غربت آج تمام جوان پریشان اکثر چھ فون کرن مولوی صاحب سوری کی مے حض کورت ایم ٹیک بی ٹیک ایم فل کن لایو سہی ایم فل ولس نا کن لایو سہ پے کنت کن جائے بی ٹیک ولس پٹ کرن کیا بچر بیکار رسکس کیس بیبر کتی جوان کرن فون دپن مولوی صاحب دعا کر اللہ تعالی کا چھال روزگار سوزن بس دپن فجر نماز چھ پڑھن دپن منزاز غفلت گژھن اد اوت مزے چھوئی بد نظری چھک بچن دپن نہ حض منچ بازرس من گھن گڑبڑ بہت اتی رزق یمس جوانس یوتہ شرم حیا اس یوتہ فجر نماز ہند پابند تمس وچھو ربن چھ سمد رزق پھر پھر تمس چھ نبر کتی یمس جوانس بدکاری ہند عادت گو گرل فرینڈ بوائے فرینڈ دوستان مغربی تہذیب کا ایک گندا انڈا دماغ میں گھس گیا سو جوان ہند پت پریچوس خدا را دپس چون چونس مالس چھ برکت کن بے برکتی قسم تھوئی ہوس دپس چان راچن چھ برکت کن بے برکتی سکون چھیا کن بے سکونی نندر چھیا کن مال چھیا کن صحت چھیا برکت وقت چھیا برکت سبق چھیا یاد گچھن پڑھائی چھیا برکت سو وین پکار پکار کے اگر صادق آس دپ میون صحت تو تباہ میان رچ تباہ چشمن ہند آش تباہ مال تباہ پڑھن تباہ سکون تباہ مالس ماج ہند خواب تباہ کیز یہ بدکاری چھ تیت جرم یہ چھ انسانن عقل چھینن یہ دماغ چھینن میں نے جگر گوشو اللہ تعالیٰ سے قدرت تمس طاقت یم سات بدکاری چھنا یمو چشمو سیت وچھن انٹرنیٹس پیٹھ یا کالجس مز غور محرمن طواف کرن اللہ تعالیٰ سے طاقت سو سن اتھی سان لال پتھر چھ سا طاقت پت لیکھ ڈیکس دپ یہ ہسا اس بدکاری کران مے ترس لال پتھر اس بوڑو آنگنس مز نیرنس اس بوڑو بازر گسنس اس بوڑو کنس سلام کرنس اس نا ڈیکس لیکھ یہ بد کردار یہ بدکاری کرت آمت کنس پھٹن نڑ گنہگارن چھنا عذاب آسان چھکنا اللہ تعالیٰ کنس گو ایکسیڈنٹ یہ گناہ ہن سزا چلو یہ ربس تو امس یوت پائی مے گناہ سزا پنچ پانس پائی مے کی ٹاس ملومت چھنا مگر ون زن لکھا امس رب زنگ پھٹر ڈیکس تتھ یہ ام سات غار محرم کور وچن مے دس ایکسیڈنٹ درت اگر امس خبر کان یہ ڈیک بند ہاں یہ بولیا سلام کنس کرنس سہ ما آس بھی مارکر ست لکھ رب کنس ڈیکس لکھ یہ بد کردار گو رب عزت تھون مگر شونگن گھس نا رب یل کنس ذلیل کرنس پہ چھنا یون پتہ یل دنیا سم تمس دینی عزت کان وتعز من تشاء وتذل من تشاء تکبر گھس نا زہ کرن یمس رب ذلیل کرنس پہ یی تمس کس دی عزت یمس سہ عروج دی تمس کس دی زوال ندامتس مز گئی جوان روزن ہمیشہ وار جوان تم یم بہادر یٹھ پوٹ اکس جائے مے دوس اخ جوان اخ گوس سکس پیک مے باسان تمس آوہ پیک بوزوا تیوت سہ یوٹ موٹ دروٹ خوبصورت جوان سہ مے دوس تمس بہ اکثر دپان ول مسجد گھو ول نماز پڑھو دپان اس نکاح کرت پڑھ بہ نماز
کیٛاہ نکاح کٔرِتھ. یپٲرۍ چھُ انجیٖنرِنٛگ کران, دپان حظ اچھا نکاح کٔرِتھ نہٕ کینٛہہ, وَلہٕ انجیٖنرِنٛگ مۄکلاو بہٕ پتہٕ لاگہٕ بہٕ پرناوُن. ٹھیٖک چھا, رٲژ ٲسۍ 2 بجہِ اوس سُہ اوترٕ پران, کمٕے ٹایم گوٚو, تِم رٕکھٕ چھِ تتھ کاپی پٮ۪ٹھ وٕنہِ دِتھٕے, سُہ اوس لیکھان, اچانک گوٚو گاش. کیٛاہ گوٚو, اچانک گوٚو گاش, یِم تٔمۍ تِم پتہٕ رٕکھٕ چھنا تتٮ۪ن دِژمٕژ, سۄ کاپی چھِ وٕنہِ موٗجوٗدٕے, اچانک گوٚو گاش. تہٕ بہرحال آز گٔے تٔمِس مُکمل 4 دۄہ گاش گٔمتِس. کوٗتاہ, 2 نفر چھِ کڑان گرِ نٮ۪بر باتھ روٗمس منٛز, آز چھُس بِچٲرِس کران گرِکۍ وضوٗ, آز چھُ پران نٮ۪ماز. کیٛاہ چھُ پران, اسہِ تہِ ہیٚکہِ نہ روب یہِ کٔرِتھ. ہاں وٕچھو, میون جِگر گوٚو, جوان چھِ کالچن بے حیٲیی وٕچھان, سٲری چھِنہٕ وٕچھان, أڑۍ چھِ آسان جے نٮ۪مازِ پٮ۪ٹھ اللہ اللہ تہٕ کران وٕچھان, میون جِگر گوٚو, اللہ تعالیٰ چھُ طاقت أتھۍ چھِ لالن گاش کٔرِتھ, قۄدرت چھَس نہ, أسۍ کیازِ کرو غرور. گۄناہ گٔژھِتھ گژھِ ندامتس منٛز انسان روزُن, گۄناہ گٔژھِتھ گژھِ نہٕ فخر کرُن. جوانن چھُ گۄناہ گژھان, غلطی گژھِ, انسان چھُنہ بشر, مگر یِم چھِ پتہٕ غلطی کران, یِم چھِ صُبحن یارن دوستن ونان مےٚ گوٚو کالہٕ یہِ گۄناہ, چھنا, یورے ونان دوستس ژٕ تراو شیرِٹ ییٚلہٕ بہٕ ہاوے ژےٚ فلٲنۍ فِلم یۄس مےٚ وٕچھ. بعض دپو جوان رِکاڈ بوزان, حرام چھُنا, کوٚرُن فیس بُکس اپلوڈ, تتھ چھِ 5,000 دوس, پھہلو تِمو اورٕ یور, یہِ ووت لُکہٕ لچھس نِش, یہِ چھُ پانہٕ شٔنگِتھ موبایلس تھوٚوُن لاک کٔرِتھ, راتھ سٕنٛدۍ 2 بجے آو ملکُلۍ موت, روٗگو قبض, یُس أمِس رِکاڈ نیٹس پٮ۪ٹھ ترٛوو سُہ چھُنا پکان, چھُنا, تتھ چھِ لُکھ پھہلاوان, صُبح صُبحن تانۍ لُکہٕ لچھو دۄیو, کٔژو, 2 لچھو, یہِ گُزریو, گرِکۍ چھِ ژوٗرِم تہٕ کران, ژتجی ہِم تہٕ کران, وہرشہِ ہُنٛد تہٕ کران, سورُے کینٛہہ, مگر ییٖتیاہ ہُہ رِکاڈ برونٛٹھ برونٛٹھ بوزن لُکھ أمۍ سٕنٛدۍ ذٔریعہٕ, أمۍ سٕنٛدۍ آی ڈی پٮ۪ٹھ, ہپٲرۍ چھُ موبایلس لاک, لانت تہٕ چھُ قبرِ پٮ۪ٹھ چالو. یِہوے گٔے سرکشی, یِہوے گٔے کھُلکے بغاوت رۄب سٕنٛز. یی ٲسۍ کران بنی اسرٲیلٕکۍ لُکھ, تِم ییٚلہِ گۄناہ ٲسۍ نہ کالچن کران, تِم ٲسۍ پتہٕ صُبحن ونان پنٕنٮ۪ن یارن دوستن فخرٕ سان, مےٚ کٔر کال بدکٲری پھلٲنۍ کورِ سۭتۍ, دوٚیمہِ دۄہ اوس وۄتھان پوٚز شکلہِ منٛز, کتھ منٛز, اور پتہٕ اوسُکھ روب تھاوان دروازس پٮ۪ٹھ لیکھِتھ بڑِ کلمہٕ سۭتۍ, یے بدکار ہے, پتہٕ اوس نہٕ بۄہرن نٮ۪بر نیرنس. أسۍ تہِ چھِ گۄناہ کران, مگر اسہِ چھنہٕ شکلہٕ گژھان تبدیٖل کینٛہہ, ما چھِ گژھان, یہِ چھُ خٲرات, یہِ چھُ صدقہٕ, یہِ چھُ وسیٖل محمد رسول اللہ صلی اللہ علیہ وسلم. نبی اکرم صلی اللہ علیہ وسلمو کوٚر دُعا, کیٛاہ فرمُک, یا اللہ بنی اسرٲیل اوس گۄناہ کران, ژٕ اوسُکھ یا اللہ تِہنٛزٕ شکلہٕ کران تبدیٖل, میٲنۍ اُمت تہِ کرِ گۄناہ, یا اللہ یِمن تھٲے شکلہٕ پنٕنہِ موٗجوٗد. اللہ تعالیٰ ہن کوٚر دُعا قبوٗل, ٹھیٖک حظ چھُ یا رسول اللہ صلی اللہ علیہ وسلم, شکلہٕ کرکھ نہٕ تبدیٖل. مگر أسۍ چھِ تِم گۄناہ کران, بٔلکہِ اسہِ ژھُن بنی اسرٲیل تہٕ پتھ, مگر شکل چھُ محفوٗظ, ہِشی کتھا, شٲعر چھُ یہِ ونان, شکلہِ چھُکھ انسان, شکلہِ چھُکھ مگر انسٲنیت نِش چھُکھ بے خبر. کرتوٗت چھِنا جانورن ہٕنٛدۍ, جوٲنی تہٕ بے داغ, أسۍ چھِنا سٲری کورِ وٲلۍ, أسۍ چھِنا ماجہِ وٲلۍ بیٚنہِ وٲلۍ, مُسلمان گژھِ آسُن مُسلمان کورٮ۪ن ہُنٛد عزت لُٹاوَن وول, أسۍ گژھِ آسٕنۍ محافظ, أسۍ چھِنا دایی, أسۍ چھِ نبیَن ترٲومٕتۍ فی کانٛہہ اکھ دایی بَنٲیِتھ, أسۍ گژھِ آسٕنۍ ماجن ہٕنٛدِ ڈُپٹٕکۍ محافظ, بیٚنٮ۪ن ہٕنٛدۍ پردٕکۍ محافظ, أسۍ چھِ رہبر مگر أسۍ بنے رہزن. بہٕ چھُس اوترٕ گاڑِ منٛز سفر کران, وٲران جگہ چھُ, کُنہِ ساتہٕ چھُنہ سُہ سنٛگسان جگہ یِوان کھوژوُن ڈراونہ, ہُتہِ آسہِ تۄہہِ شُپین پَیی, تورٕ چھِنا یِم باغ, تورٕ چھِ آسان اجہِ وۄتہٕ یُس گوٚمُت آسہِ, تۄہہِ آسہِ وٕنہِ ڈراونہٕ وۄتہٕ چھُ تورٕ. أکِس جایہِ ٲس بُجموج اکھ پکان لوٗٹ ڈکھرٲیِتھ پایدٔلۍ, تُہۍ بوٗزِو یہِ واقع یُس مےٚ پانس سۭتۍ پیش آمُت, مےٚ دوٚپ اللہ تعالیٰ ہن چھا ییٖژاہ چشمہٕ وٕنۍ کَڑِمٕژ, مےٚ رُکٲو گٲڑۍ, مےٚ اوس موجی وَل کھس, کیٛازِ جگہ باسیٚو نہٕ تَتٮ۪ن مےٚ سیف, سُہ چھُ وٕچھاو جگہ, مےٚ اوس موجی وَل کھس, دوٚپُن نا گوٚبر نیر ژٕ, مےٚ اوس موجی ژےٚ چھی پکان پکان کٔہر گوٚمُت, مےٚ گژھِ نہٕ برداش, مےٚ اوس وَل کھس.
کورس مے زورا وورا تہ کھژ مس موجی ژ کیاز کھژا یک نہ دوبر گوبر مے ا دوہے ہاو نیم شول گادی فون تہ چاس دوہے لیکت پھلن کوئی رٹو کھتن عزت پھلن کوئی لکو کھتن عزت باوس یا وچھن دبن مال تہ چھ کوڑی لٹو مت عزت دوبن گوبر بزان تہ چ کچھک بس کھوتن مس عمر کیا شے موجن 5-8 مس چ کھوز کھمی دوبن بھروس مو چھ لگیو شیطان چھ سوار گژھن یعنی بج مائی چھن مے اسنی محفوظ کی ہا مائی چھ وے گوبر مس کھوتن مگر تم مون غلط تم ٹھیک تم حقیقت وچھن نیٹ اسپیکٹ کیا ٹائم بروٹ کر مے جوانن ایک دوبن مینس بوئس کر نشیت مس کیج دوبن یشور کالچر شراب چت کیا چون دون پچاس نیم اشٹیت دوبن اش اکی بین تمس تا کاف مس کیج دوبن سچن مان نیم سندس کمرس مس گاسو سدا مس اسن اشٹیت ام سندس تھا پٹ یعنی بھائی نشتر مین بین تم افوس استغفر اللہ ساری جوان چھن ہیوی اللہ اللہ کرن ول چھ موجود تقوا گزار چھ موجود یم راتس پن رات جے نمازن پٹ گزارن تم جوان چھ موجود مس کر یو اک جوان فون دبن دبن دسمبر اس تان چھ مے 1 کرور درود مکلاون کوتا خبر کار پٹ اوسن پڑن گرے ڈیٹیل اس تن مے چھ پوری یاد کہ دعا کج رب گس سہولت کرن اتا اہم مطلب اس کیتا ساس اج دوس پڑن تو یہ جوان تہ چھ ہا مطلب یہ چھ جوان یمس نش بین چھ آسنی کمرس مز استغفر اللہ دل کے ففولے جھل اٹھے سینے کے داغ سے اس گھر کو آگ لگی ہے اس کیا ودو گرن اس کیا شکوت گل کرو ہم خود رہزن بن گئے تو ادھر ادھر کی نہ بات کر یہ بتا کہ قافلہ کیوں لٹا مجھے رہزنوں سے گلا نہیں تیری رہبری کا سوال ہے گیو ریسپیکٹ ٹیک ریسپیکٹ جو کسی کی بہن کو عزت دے نہیں سکتا اس کی بہن کی عزت کو اچھالا جائے گا جو کسی کی بیٹی کے دوپٹے کا محافظ بن نہیں سکتا اس کی بیٹی کے دوپٹے کے ساتھ کھیلا جائے گا جوانن سارے شوق اس گھس ملن سوالے جوڑ چھنا اللہ تعالیٰ کن سارے عطا بزرگوں یمو کورمت یمن بنائن تمنی سوالہ یمن سوالہ تمن کرن ایمانس ہرر بی کرنک بینک عطا ز تر ژور امین کس کر گھر چھ ہوم منسٹر سکس چھ جرت یمس دب روب سوزنی بیاکھ نکاح پت کر امین کان یتن کرو امین تمن دجو اس مغفر دک دعا کیا اس برکت دعا اللہ تعالیٰ سوزن سارے زوڑ کرو آمین ترے ثور یہ دین یہ بے دینی کن سات اشٹ کن سات گوبرس دن اس دعا ماج تھی دپان موجا یہ سوزن اللہ تعالیٰ بیاکھ دپان وی وی کیا گوئی بدر کیا منگ جاؤ وچھ میون جگر گوش سارن اصل زندگی چھن انہور کیا اصل زندگی چھ نکھاپت کر پریت کانس چھ مے گھر واجن آن سہ گھ آن پردس مز چھنا اتچ دل خوش گھن پن گھر واجن ابیاس مز نکابس مز با پردہ ہاں با حجاب اتچ گھن خوش انسان یل گھر واجن تہجدس خاندارس کرے اللہ ہو ژیر گو تہجد چھ نہ پڑن یہ کتا خوشی ہز کت ہاں یل ون نکھاپت مشق پی کر کن سات کھانا جان اللہ والن ستھ گھن پہ تور گھر والن دن آج چھ اتیات پڑن کیا پڑن اتیات اگر گوڈنیتھی آسہ تم سوالے وچت مگر سوالے جوڑ کس ملے ات قرانس مز اعلان کرت تھی کھٹو گھر اردہم پار سورہ نور اللہ تعالیٰ فرماون الخبیثات للخبیثین والخبیثون للخبیثات والطیبات للطیبین والطیبون للطیبات چپٹر کلوز روب فرماون خبیث مردن ملن خبیث خاتون خبیث مرد پاک باز مردن ملن پاک باز خاتون
پاک باز خاتون کے ملن بس قانون سوال چپد گژھن اگر مجلس مز اہل علم آسن تمن خاطر چھ نقط یلس 28 پار چھ نہ کھول تا چھ لاسٹ سورۃ تحریم لاسٹ چھ آیت مبارکہ مچ لیکن نو علیہ السلام اس نبی اس نا تمس اس گرواجی نہ سس کافر کیا اس نبی اس کافر خاتون یش نہ خلاف قانون پاکس گژھ نہ پاکی ملن اور بیاکھ نبی اس لوط علیہ السلام لوط علیہ السلام اس تس گرواجی کافر ملن کیا گژھ پاکس پاک سوال چھ یمن دون نبی کیس کافر خاتون ادم بز جواب نمبر 1 قرآن کس قانون چھ یہ چھ یت امتس خاطر تمن نمبر 2 نمبر 2 نو علیہ السلام سس گھر واجن کافرا مگر یہ چھن کنشے لکھت سس بدکار کیا لوط علیہ السلام سس گھر واجن کافرا مگر یہ چھن کنشے لکھت سس بدکار مطلب اللہ تعالی یسن ونن پاکس یس پاک مل اتن چھ مراد یہ پاک دامنس مل پاک دامن نو علیہ السلام سس گھر واجن اس کافرا رب دپن نبی سندس بسترس پٹھ ہکن بہ کافر خاتون انت یس مے برداشت مگر بدکار نہ کی بدکار نہ کفرس سۭتۍ گژھِ کمپرومایز تۄہہِ چھا سمجھس یِوان کینٛہہ کفرس سۭتۍ گژھِ مگر بدکٲری سۭتۍ نہٕ نبی سٕنٛدِس بسترس پٮ۪ٹھ چھُ رۄبن أنمٕژ بد یہِ کۄس خاتون کافرا نو علیہ السلامس تہٕ لوط علیہ السلامس تہٕ مگر بدکار نہٕ بعض جوان کُنہِ ساتہٕ دپان نہ حظ نیکس گژھِ نیکٕے مِلٕنۍ بہٕ چھُس پانہٕ شریٖف مےٚ گژھِ گرٕ واجِنۍ تیز بہٕ چھُس دپان اَدٕ تیز ہیٚکہِ ٲسِتھ مگر بدکار آسہِ نہٕ کینٛہہ بینہِ مٲجہِ آسہِ بدکار آسہِ نہٕ ییٚلہِ ژٕ پانہٕ چھُکھ پاک دامن مےٚ چھُ خاص دوس یعنی تُہۍ چھِو وَنان یورٕ جِگری دوس چھُنہ یِم چھِنہ آسان جوان لیکھان یِمن کُمتن منٛز کٲنٛسہِ کٔر پِک اَپ أڑۍ چھِ آسان لیکھان کِڈنی لگان أڑۍ آسان لگان جِگر لگان أڑۍ آسان لگان پوٚکھ لگان مےٚ آو اوترٕ اَسُن کِتھ تانۍ آسہٕ پِک کھٲرمٕژ کِتھ تانۍ آسُن لیوٚکھمُت بوج چھُ لگان کٲشُر توٚمُل کیاہ چھُ لگان یعنی سفید چھُنہ آسان سُہ کٲشُر توٚمُل چِٹہٕ یہِ چھُ عجیٖب غریٖب بہٕ چھُس دَپان یِمن کَتہِ چھِ ییٖژاہ فرصت لیکھنَس سُمب تہٕ لیکھان تہٕ کوٗتاہ چھِ یِم بہرحال سُہ چھُ مےٚ دوس زَبردست جِگری دوس یہِ پیوٚو مےٚ أتھۍ یہِ جِگر لَگنَس پٮ۪ٹھ یاد تٔمۍ کوٚر نِکاح آز برونٛہہ 1.5 ؤری کوٗتاہ تٔمِس ٲس گَرٕ واجنہِ سۭتۍ دۄہے گژھان اَن بَن سُہ اوس مےٚ کَران فون منٛز کوٚرُن اَکہِ ساتہٕ فون دوٚپُن ہو مے ژوٚوُہ تٔمِس سۭتۍ دوٚپُن اَسہِ ژوٚوُہ أمِس مے 14 دوٚپُن اَوا اَسہِ کَر فٲصلہٕ رٮ۪تھ کھنٛڈ گوٚو دوٚپُن اَسہِ ہا ژوٚوُہ بیٚیہِ أمِس ہاو اَصٕل کوٚروٕ وۄنۍ کیٛاہ وَنَس وۄنۍ دوٚپ مےٚ اوترٕ یِمَن کَرو فٲصلہٕ کیٛازِ سُہ اوس کَران دۄہَے کالہٕ پَگاہ فون اَسہِ ژوٚوُہ بیٚیہِ زَن ٲس مے 14 اوترٕ اوسُس بہٕ تَپٲری سَفرَس مےٚ کوٚرُس فون أمِس آز یِمہٕ بہٕ تُہُنٛد دوٚپُن وَلہٕ اَسہِ ژوٚوُہ 1.5 گٲنٛٹہٕ برونٛٹھ ٹھیٖک مےٚ دوٚپ مے 14 دوٚپُن وَلہٕ وَلہٕ سۄ چھے نہٕ کَتھٕے کَرٕنۍ وۄنۍ گوٚوُس بہٕ بہرحال پَتہٕ ووٚنُس مےٚ فٲصلہٕ کٔرِتھ مےٚ چھِ یہِ واقعہ ہٮ۪کا بہٕ ؤنِتھ کُنہِ جایہِ دوٚپُن اَدٕ ٹھیٖک چھُ مےٚ حظ اچھا ٹھوٗل تہٕ خیر گوٚوُس مےٚ حظ آسہِ ہا لَڑٲے کَتھ پٮ۪ٹھ گژھان مگر یہِ بوٗزِو تُہۍ گہرٲیی سان کیٛازِ یہِ مَسلہٕ ہیٚکہِ یَتھ مَسجِدَس منٛز تہِ کٲنٛسہِ ٲسِتھ مےٚ حظ اچھا تُہۍ ؤنِو مےٚ لَڑٲے کَتھ پٮ۪ٹھ مین دود ؤنِو مےٚ ضروٗری کَتھا ڈاکٹرَس نِش تہِ ییٚلہِ گژھو أسۍ سُہ چھُ دَپان تَپھ مہ باسان چھٲتۍ مہ خراب باسان تَمی حِساب سُہ دَوا پھوٚل دِوان مےٚ دوٚپ گۄڈٕ وٕچھ بہٕ یِمَن کُس دود چھُ ہاے ڈوزُک کِنہٕ کَم درجُک مےٚ دود کَتھ پٮ۪ٹھ دوٚپُن تۄہہِ نِش کیٛاہ چھُپاوُن بہٕ وَنَے پوٚز مےٚ کیٛاہ دوٚپُن مےٚ چھِ اَژَن منٛز دٮ۪ماغَس منٛز کیوٚم مےٚ دوٚپُس ژاو پَتہٕ دوٚپُن بہٕ چھُس أمِس گَرٕ واجنہِ دَپان ژٕ رَٹ قُرآنِ شریٖف حَلمَس کٮ۪تھ کیٛاہ رَٹُس نہ گہرٲیی سان بوٗزِو دوٚپُن بہٕ چھَس دَپان یَتھ پٮ۪ٹھ تھاو اَتھٕ مےٚ وَن خاندرٕ برونٛٹھ مہ اوسُے کٲنٛسہِ تعلُق چَلان مےٚ ووٚن سٲرٕے ہِسٹرٛی پَنٕنۍ زِندگی وَن مےٚ ژےٚ کَتہِ گُزٲرٕتھ یہِ ہیٚکہِ کٲنٛسہِ جوانَس یَتھ مَسجِدَس منٛز تہِ ٲسِتھ مَسلہٕ وۄنۍ چھُنہ گٲرت گژھان زِندٕ گَرٕ ہے نہ مےٚ وَن ژٕ پٲسٹہٕ نادان چھُ سُہ جوان یُس پنٛنہِ گَرٕ واجنہِ پاسٹہٕ پِرٛژھِ ماضی ڈِسکَس کَرِ میون جِگر گوش یِمَن دِیِو تیوٗت محبت یِمَن گژھِ پاسٹَے گژھُن مٔشِتھ یِمَن چھِ بیٚیہِ ضٔروٗری ہر کوٚی خاتون بد کِردار ہُہ چھُنہٕ ضٔروٗری نہ أمِس ہایو یہِ مہ لَگہِ ڈِسکَس کَرُن
تیٚلہِ گژھِ طلاق دوٚپُن تیٚلہِ کیٛاہ کَرو أمِس یہِ کۭتیٛاہ لَٹہِ رَٹنو تِم قۄرآنہِ شریٖف أمۍ سٕنٛدۍ گَرواجن تہٕ وَدَن وَدَن دوٚپُن ڈۄڈَس ؤریَس برابر أمِس دِ قۄرآنہِ شریٖف أمِس آز رَٹ ژٕ أمِس ژٕ ترٛاو پنٛنہِ زِندگی کُن نظر ژےٚ کَتہِ کَتہِ چھُتھ اَتھٕ ترٛوومُت تَتہِ آسہِ ییٚمۍ تہِ ترٛوومُت یہِ چھُنہٕ اَدلے کَبدلا قۄران کیٛاہ وَنان الخبیٖثاتُ للخبیٖثین بدکارَن کیٛاہ میلہِ أمِس ییٚتہِ ژےٚ چھُتھ چونٛٹھ ترٛوومُت تَتہِ آسہِ ییٚمۍ تہِ ترٛوومُت أمِس ژٕ کَر قۄرانَس پٮ۪ٹھ قسم ژےٚ گُزارَتھ پاک دامَن زِندگی بہٕ کَرَے ییٚمۍ سٕنٛدۍ بدل قسم یہِ آسہِ پاک دامَن کیٛازِ قۄرانُک قانوٗن ہیٚکہِ نہٕ غلط ٲسِتھ أمِس ژےٚ وَیو دانہِ وۄنۍ چھُکھ دَپان اورٕ کھَسن اَمبہٕ کھَسہِ نہ یہِ ژےٚ وَیو تی لونِکھ دوٚپُن وَلہٕ تیٚلے کَرو پانَے مسلہٕ حل أمِس تیٚلہِ بہتر مےٚ کٔرۍزِ نہٕ دُبارٕ فون مسلہٕ گوٚو کٕلیر اِلا میون جِگر گوٚژھ وٕچھو تی میلہِ جوانَس یہِ تٔمۍ وُیمُت آسہِ اِلا اَنہُرِس منٛز گٔے کٲنٛسہِ جوانَس غلطی نِکھا برونٛٹھ پَتہٕ کوٚرُن نِکھا برونٛٹھٕے توبہٕ کیٛاہ کوٚرُن گۄنہَن أمِس دِ اللہ تعالیٰ صالح جوڑ کیٛاہ دِیَس خاندرَس تانۍ روٗد بدکٲری منٛز ضروٗری کَتھا پَتہٕ چھُ ژھانڈان گرواجن گژھن میلٕنۍ یۄس راتَس آسہِ جے نِمازِ پٮ۪ٹھ اللہ اللہ کَران اے خیالَس تو محالَس تو جنوٗ یہِ پاگل پَن ہے نیکَس نیک بدکِردارَس بدکِردارَس بدکِردار اَصٕل منٛز گژھِ خوف آسُن اَسہِ مہ چھُ خوف اَسہِ چھُ دیٖن مگر زٮ۪وَن پٮ۪ٹھ دِل چھِ خٲلی اَسہِ مہ چھُ دِلَن منٛز ووٚتھمُت یہِ صحب صٲبَن اوس دِلَس منٛز آسُن خوف تِمَن اوس دِلَس منٛز ایٖمان وٕچھو میون جِگر گوش دِل چھُنا دِل چھُ بادشاہ کیٛاہ چھُ دِل کیٛاہ چھُ بادشاہ باقٕے یِم اعضا چھِنا یِم چھِ وزیٖر کیٛاہ چھِ ییٚمِس اِنسانَس دِل آسہِ کَنٹرول بادشاہ یِم چشمہٕ چھِنا وزیٖر یِم روزن پانَے کَنٹرول ییٚمِس اِنسانَس دِل آسہِ قابوٗ أمِس روزِ اَتھٕ قابوٗ صحب صٲب ٲسۍ اَمی محنت آیہِ تِمن کرنہٕ کَتھ پٮ۪ٹھ دِلَس پٮ۪ٹھ أسۍ چھِ زبٲنۍ سۭتۍ زُبان سے کہہ بھی دیا لا الہ الا اللہ تو کیٛاہ حاصِل شٲعر کیٛاہ وَنان زُبان سے کہہ بھی دیا لا الہ الا اللہ تو کیٛاہ حاصِل دِلو نِگاہ مُسلمان نہیں تو کچھ بھی نہیں حاصِل یوٚتانۍ نہٕ دِل تہٕ چشمہٕ بَنن مُسلمان حٲصِلا چھُنہٕ صحب صٲب گٔے اَکھ جنٛگ لَڑنہِ تَتہِ لوٚگ کٲفرَن ہِنٛدِس قٕلَس گیراو صحب صٲب أنی کورِنٛگ کٲفِر اگر دَرواز ترٛایہَن یَلہٕ صحب صٲب کَرِہَن نیست نابوٗد تِمو تھوٚو بدبختو دَرواز بنٛد تِمو دوٚپ یِم ترٛاوہوکھ نہٕ یَلہٕ یِمَن گژھِ تَسلَے یِم ژَلن مگر صحب صٲب تِمو ژَلِہَن یِمو رٔٹ کورِنٛگ ہُمَن باسیٚو یِہُدٮ۪ن ہو یِم نہ ترٛایَن یَلہٕ کینٛہہ تِمو دوٚپ وۄنۍ کَرو أسۍ چال اَکھ أسۍ ترٛاوو دَرواز یَلہٕ مگر أسۍ تھاوو وَتہِ دٔچھِنۍ کھووُر کورِ ماجہِ بیٚنہِ وٕریانَے یُتھُے یِم اَندَر اَژَن یِم لاگن اَتھٕ یا دِن تِمَن کُن نظر یِم بَنن بے ایمان أسۍ زینو پانَے یعنی کٲفرَن تہٕ ٲس پَے یَتھ قومَس منٛز بے حیٲیی اَژِ سُہ قوم چھُنہٕ کامیاب تی آو نہ ژےٚ اَتھٕ مےٚ کَرنہِ اَسہِ سوٗزُکھ نہٕ اِنٹرنیٹ گَرٕ پَتہٕ گَرٕ ہہ جوان گٔے مَستہٕ نہ خۄدا یاد رہا نہ نبی یاد رہا نہ نبی کا طایف یاد رہا نہ پتھر خانہ یاد رہا نہ صحابہ کا پیٹ پہ پتھر بانا یاد رہا نہ اہل بیت کا ذبح ہونا یاد رہا نہ کربلا یاد رہا اَسہِ مَشرو اِنٹرنیٹُن سورُے مَشرو نہ بہرحال کٲفرٕ منٛز آو اکھ صحب صٲبَن نِش ہیا اَسہِ ترٛووُ تۄہہِ درواز یَلہٕ ؤلِو مُلُک چھُ تۄہہِ حوالہٕ مگر صحب صٲبَن ٲس اللہ تعالیٰ ہَن کٔرمٕژ سَمٕج فہم اَتا یُس أمیٖر لشکر اوس تٔمۍ دوٚپُکھ او مےٚ چھُ باسان یِمو کٔر چال کیٛاہ کٔرٕکھ کانٛہہ پَرواے چھُنہٕ أسۍ اَژو اَندَر مگر یۄس مےٚ باسہِ نہٕ یِمو کۄس شیطٲنِل چھِ کٔرمٕژ ییٚمہِ قٕسمُک فِتنہٕ باسہِ نہٕ مےٚ یِمو چھُ بٕتھِ تھوٚمُت چال بہٕ پَتہٕ تَمہِ قٕسمٕچ آیَتھ قۄرآنِ پاک منٛز تُہۍ سَمجِزیو پٔتۍ کِنۍ پانَے بٕتھِ کُس فِتنہٕ چھُ کھڑا أمیٖر لشکر ژاو گُرِس پٮ۪ٹھ برونٛٹھ برونٛہہ أمِس تُہۍ قدمہٕ یوت ترٛاو اَتہِ وٕچھن ؤریانَے کورِ دٔچھِنۍ تہٕ
تمو لوجا وري ام قر اعوذ بالله من الشيطان الرجيم هم ديت كان بوزم چنا ام پر ايت قل للمؤمنين يغضوا من ابصارهم ويحفظوا فروجهم امیک ترجم کیا چھ یا رسول اللہ صلی اللہ علیہ وسلم مومنن ونیو ہز گار محرم کوڑن تھی اجو نظر تھون جو کایت کیا اجو تھون بی اجو پنن شرم گان حفاظت کرن صاحب صاحب تھو نظر یتن قدم چھ صاحب صاحب دروی چے یور تہ چھ کوڑ یور تہ چھ کوڑ تم چھ کرک دیون ہا ہمارا حسن تو دیکھو ہماری چال ڈال تو دیکھو ہماری زیب و زینت تو دیکھو تمو لوگ ون ون کریں مگر صاحب صاحبن ہند چشم اتھ وتھن گئی دور کی بات چشم تو چیتن قدمس پہ کیس تربیت اور کرمس پان محمد رسول اللہ صلی اللہ علیہ وسلم یمو کوڑے سوچ پانی دبک اللہ ہوگوش مول ہوگوش بوئے ہوگوش خاندار تمو جوتا اس مشور تو گے چھو ننگے کیا گے چھو تمو کرے شوریان بے عزت تاد برکس گو یہ لشکر یم چھنا اس کو نوچ تولن مول شند کھوت بوئی شند کھوت عزت چھش کم دیون تمن چھش کرے خریر دبو یہ انسان نہیں یہ آسمان سے فرشتے اتر آئے ہیں ایڈن خاتون ان چھش کرے خریر اشہد واللہ الہ الا اللہ واشہد واللہ پکن چھ پت پت کلمہ پڑن پڑن ہم اس نہ بوتھ پوزیشن رڈم ستیر کمان ہے چال اس نہ تلوار ہے تو اس نہ تے مو یل کوڑی وش کلمہ پڑن تے مو ترا تلوار تے مو ترا تیر کمان صاحب صاحب درے فاتح بن ہم کر ملک حوال شاعر من زن است من صحابہ ونن ہم تو دشمن کو بھی انمول سزا دیتے ہم تو دشمن کو بھی انمول سزا دیتے ہیں ہاتھ اٹھاتے نہیں بس نظروں سے گرا دیتے ہیں اچھ دشمن است اعلی سزا دیون اچھ نات تلن بس نظروں سے جھکا جلا دیتے ہیں نظروں سے گرا دیتے ہیں امی ون زبان سے کہہ بھی دیا لا الہ الا اللہ تو کیا حاصل دل و نگاہ مسلمان نہیں تو میں نے جگر گوشو یمس گار محرم کوڑن تصرف چاو صبحن بے ایمان تمس ایمانس پہ موت کان گارنٹی چھن پاکستان مجھ تصوف بوڑ بار امام پیر ذوالفقار نقشبندی دامت برکات یم نقشبندی سلسلک ونکس بڑ بار امام چھ تصوفس پہ اللہ تعالیٰ بارک بینی تو عبور کورمت عطا دریا چھ بہاون تصوفس پہ دریا پڑھنے گھن تہذ کتاب تم مل فائدہ ان بائی تہن تعلق آنس مرشدس ستن گھس مرشد حضرت پیر صاحب واقعہ اک لکھمت جامع مسجد مصرس مزو زن ورین اک معزن دون اذان اک جوان کتن ورین زتوی وہر کھت اکس اذان دن اتش پڑھن حی علی الصلاۃ پتہ گردن پھرن دچھن کن امس پے نظر اتس غیر محرم کوڑ اخ امس پے نظر یہ اس خوبصورت یہ گو ہپ دس بکر چی سک نکاح تم دس اد مینس مالس ون یہ جوان آو مالس نش دس بہت کر چانہ کور ست نکاح تم دس ٹھیک گوبر عیسائی چھک محمدی کر عیسائیت قبول بہت نی کور یہ کت چھ سودا چلان ام دسا ٹھیک ام سن ات عیسائیت قبول کر امس اس پتہ یتھ کور مل بہ پڑ پہ نئی کلمہ نادان ڈیٹ کیپز مرنس چھا کیلنڈر ام سی مال دس گوبر کر تو عیسائیت قبول دن اہن حظ دس ول وی کھسا ہور باقی کلام کرو یہ کت ہور لاسٹ کس پوائس ووت امس پھسلو کھور یہ وت ڈلن ڈلن امس گو بہن کہ روح قبض جوانس ات یمو دا ایمان وول کن بے ایمان وجہ کیا بنی اس لڑکی نظر امیس امام غزالی فرماون یہ جو نظر ہے نا نظر کھٹک پیدا کرتی ہے کھٹک سوچ کو وجود بخشتی ہے سوچ شہوت کو ابھارتی ہے شہوت ارادہ کو جنم دیتی ہے ارادہ بدکاری میں مبتلا کرتا ہے پھر جب انسان بدکاری میں مبتلا ہوتا ہے تو بے ایمان مر جاتا ہے
اور بے ایمانی انسان کو جہنم کا ایندھن بنا دیتی ہے. جس کی نظر قابو میں نہیں اس کا دل قابو میں نہیں. پیری پیران شیخ عبد القادر جیلانی رحمت تہ موجود ایکس مسجد میں 70 ورین درس کتس کالس یعنی تتی آسان 70 ور دبک وی کر نبر تبلیغ تمس کت روحانیت آس اللہ تعالیٰ نور کورمت عطا ہاں 70 ور درس شیخ صاحب نبر گوڈنچ نظر پی ایکس ہونس پہ کت پہ ہونس تو پیو تم سم اثرات صحبت چھنا اثر تم اثرات باقی ہن آئے تمو لوگ پھیشن امس ہونس کیا لوگ ہے تیوت اللہ تعالیٰ نور نگاہ مرد مومن سے بدل جاتی ہے. یم فضائل اعمال چھنا لیچمت شیخ زکریا صاحب شیخ الحدیث رحمت اللہ علیہ تمو چھ لکھم نکتا اک فرمان مے چھ عقیدت ولی چھ تمس پنن عقیدت ات کیا ون فرمان اگر کو شرائب اس پٹ پی ایسا نظر سو ہے کیا ولی بنت کیا ہے کیا بنت پت لکھن شیخ صاحب بیاکھ نکتا اگر کو گور محرم کوڑ پٹ پی ایسا جہن ورن نور گئے ختم اخ نظر سمجھا یون اس وی ڈائن ڈائن گھنٹن فلم آس وچن ہیروئن بت تمس کیا ایمانس گھن چھل چھانگر یہ زہر یہ زہر امس نیرو نبر میون جگر گوش. بہرحال حدیث پاک اخ رسول اکرم صلی اللہ علیہ وسلم فرمو فرمو صحابہ رب سند عرش ورائے آس قیامت مز کہین سائے فرمک اللہ تعالیٰ دی قیامت مز ستن افراد سائے کتن پنس عرشس تل گوڈنک شخص کس آس نفسی نفسی ہند عالم آس اللہ تعالیٰ دی آلو فلان ابن فلان جوان کت درو نون امس دبی رب ون ول آز مینس عرش کس سائس تل چن تاپ کر دزن نیری جوان انبیاء علیہ الصلوۃ والسلام ترائن جائے صحاب صاحب ترائن جائے کتب ابدال تاولی اللہ ترائن جائے دپن عاشق آ رہا ہے ذرا دھوم سے نکلو یہ جوان اس پکن رب دپس والا ہتا یا رسول اللہ صلی اللہ علیہ وسلم سون مول موج لوگ یہ بلائی یہ کس جوان آس نبی صاحب فرمو یہ سو جوان یمس دنیا مز بڑ خاندان بڑ حسب تو نصب واجن خوبصورت اکہ لڑکی آس غلط دعوت دسمت امس جوانس دنیا مز کت کالجس مز انٹرنیٹس پہ یونیورسٹی سکول سفرس مز بازرس مز دعوت دزنس غلط یم آس یور وونمت انی اخاف اللہ بہ کس کھوچن نبی صاحب فرمو امس جوانس دی اللہ تعالیٰ عرش مجید سائے اتی نیر یوسف علیہ السلام استقبالس نال مت رٹس دپس بہ یوسف مے دائ زلیخان دعوت بت بچوس ثت بچوک مگر میون بچن چھ کمال جوانا چون بچن چھ کمال دپس حضرت کی ث نبی چھک دپس بالکل مے اس رب سن تعارف مے اس جنت جہنم بت کن بہس نبی اگر بہ بچوس نبی ست میون چھ کمال ثوسک اخ عام جوان نوست خدا وچمت نوست نبی وچمت نوست جنت وچمت نوست جہنم وچمت پھر بھی تو بچ گیا تیرا کمال ہے تیرا کمال ہے تو با کمال ہے. مولس ماج تو پز اولادن خیال تھو یمن تھو گھر تربیت خیال کوڑے تی اگر فون چھ امس ہی تربیت سارے کوڑ چھ نہیں ہشی جوانس اگر فون چھ امس گژھ چیکنگ کریں یمن لوگمت غلط فلمن کن یمن غلط تصویرات کن یہ ککن لگت سکول پہ جوان نیون گوبر یون امس گژھ پرسن گوبرا تت کیا پڑھنا تت میں سنگنگ ہچنا تت میں ڈانسنگ ہچنا ون مرود ساری سکول سکول اڑ بنے کفرستان اڑ بنے بدکاری ہند اڑ. بہرحال اللہ تعالیٰ کرن حفاظت ات کس جوان اس گارس مز پھست سہ یتی حدیث یاد مے دس نکن یکن گوت تھی چھو ٹریکسی پہ تیل چھ سہل
وۄنۍ دوٚپُکھ بیٚیِس نفرس دوٚپیس ہتا گارٕ منٛز چھُ نیرُن تلتھ سۭتۍ وۄنۍ کاملہٕ تِم نکھ آ مےٚ تہِ پیٚیہِ اکھ کمل یاد. یِمن دۄہن کرٕ بہٕ مُختصرٕے ترجم وقت چھُنہ کم ہوتھ تھانہِ پٮ۪ٹھ کرٕ بہٕ عمل پنٕنٮ۪ن جوٲنین کرٕ بہٕ رٲچھ غلط تعلقات منٛز نیرو نٮ۪بر انشاء اللہ. بیٚیہِ جوانن کیاہ ووٚن یہِ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلمو یہِ جوانو جنگل گژھان أمِس ٲسۍ گُپن وغیرہ یہِ اوس شامس ژھاوجہِ چاوان گۄڈنٮ۪تھ اوس دۄد نِوان پنٕنِس مٲلِس ماجہِ اَدٕ اوس دِوان اہلو عیالن شُرٮ۪ن اکہِ ساتہٕ آو دۄد چاونٲیِتھ ژیرٕے اوسُس گوٚمُت مٲلِس ماجہِ نِش ووت تِمن ٲس نِندٕر پیٚمٕژ کیاہ پیٚمٕژ یہِ بیوٗٹھ دۄد گِلاسہِ تٔتھی کھڑا دوٚپُن وٕنۍ ما وۄتھن بہٕ دِمہٕ دۄد اکھ گنٹہٕ گوٚو زٕ گنٹہٕ گوٚو ترٛےٚ گنٹہٕ گٔے مول موج چھُنہٕ وۄتھان شُرۍ چھِ ہُپٲرۍ پھین پھین کران ابا جان اسہِ دِ دۄد دوٚپنے گوٚبرا تۄہہِ پٮ۪ٹھ حرام یوٚتانۍ نہٕ میون مول موج چھُے صُبحن پھوٚل گاش ادٕ ووٚتھ مول موج أمۍ کوٚر دۄد پیش ہتا گوٚبرا شۄنٛگُکھ نہ دوٚپُن نا ابا جان نا امی جان مےٚ دوٚپ اگر تۄہہِ راتھ کیُتھ دۄد چھوڑو بہٕ شۄنٛگِتھ بہٕ بَن نافرمانی والدین اتھ چھُم ناراض پروردِگار بہٕ بیوٗٹھُس کھڑا کھڑ مےٚ دوٚپ تۄہہِ یُتھُے أچھ کھُلہِ بہٕ کرٕ دۄد پیش مٲلۍ ماجہِ دِتۍ دعا دعا لٔگۍ مٲلِس ماجہِ ہُنٛد دعا چھُ قبوٗل گژھان یہِ جوان پھسیو آز گارس منٛز کتہِ یہِ کتہِ لیکھِتھ مُسلم شریٖفس منٛز آز چھُ دوٚپمَن ربا اگر ژےٚ یہِ عمل پسنٛد آیی مٲلِس ماجہِ ہِنٛدِس خدمتس منٛز روٗدُس بہٕ بیدار تہٕ کھڑا کھڑ آز دِ نجات کیاہ دِ کَنہِ پُل ووت ذرا بۄن أمۍ تل توٚر فِکرِ دوٚیِم عمل چھِ سۄ یۄس مٲلِس یۄس اَسہِ نجات دی مُصیٖبتو منٛز سُہ گوٚو مول موج رٲضی تھاوُن کیاہ آز چھُنہٕ جوان مٲلِس ماجہِ قدر کران انہُرٮ۪ن چھُنہٕ بِلکُل یہِ سبقٕے یِوان سمجھ تِمن چھُ گژھان یہِ ہوٲیی فایرِنٛگٕے یہِ چھُ آسان کوٹھ پٮ۪ٹھ لٲگِتھ کٲنٛسہِ ہُنٛد شُر زَن اَنہٕ برونٛہہ کُن دَپان نہ اُکنُے رٔٹ اُکنُے رٔٹِش کَران پِشاب ییٚلہِ وۄنۍ پَنُن چھُس نہ زٮ۪وان پَتہٕ سُہ کوٹَس منٛز دِوان ٲٹھ ٲٹھ پِشاب أکسٕے رٲژ منٛز دٲرِتھ پَتہٕ چھُ آسان محبتہٕ سان شیٖنَس مَلان سُہ پِشاب اولاد دۄد چھُ بوٚڑ دۄد چھُنہ مٲلِس ماجہِ کٔرِو جوانو قدر یِم چھو رۄب سٕنٛز نعمژٕ شٲعر اکھ چھُ وَنان اے زِیا ما باپ کی ناقدری نہ کر اے زِیا ما باپ کی ناقدری دھوپ کاٹے گی بہت جب یہ شجر کٹ جائے گا مول موج چھُ رحمت یہِ چھُ نعمت پروردِگار سٕنٛز میون جگر گوش وٕنکیٚس چھُکھ سکوٗل نیران دُکانس پٮ۪ٹھ چھُکھ گژھان ڈیوٹی چھُکھ نیران پتہٕ چھُکھ پتھ کُن نظرٕ دِوان موج چھِ دپان گژھ کوٚر مےٚ خۄدایس حوالہٕ چھا کرٛیکھ دِوان اکھ دۄہ واتہِ ژٕ گژھکھ سکوٗل ژٕ گژھکھ ڈیوٹی ژٕ گژھکھ آفِس ژٕ گژھکھ دُکانس ژٕ دِکھ بوٗٹھ لٲگِتھ پتھ کُن نظر تَتہِ آسہِ دروازٕ کھڑا موج آسہِ نہٕ ژٕ ترسکھ ژٕ تڑپکھ پیچِنۍ چھِ آسان سۄ تہِ چھِ دپان منٛز گژھ خۄدایس حوالہٕ ماس چھِ دِوان کرٛیکھ پوٚپ دی کرٛیکھ مگر یُس عشق تہٕ محبت چھُنہ ہۄتھ منٛز آسان بٔرِتھ سُہ میلی نہٕ پتہٕ سۄ درد سۄ کُٹھن مےٚ چھُ کران یو جوان اکھ فون ژور دۄہ برونٛٹھ رٲژ سٕنٛز دہ لَس لگ بگ دوٚپُن حافظ صٲب بہٕ ییٚلہِ گرٕ واجنہِ سۭتۍ کتھ چھُس کران میانہِ ماجہِ کیاہ بہٕ شرارت کھسان مےٚ اوس پٔزۍ پٲٹھۍ ہا تٔمِس باسیٚو یِہوے خبر کیٚنٛہہ دوٚپُن اوا مےٚ اوس ہۄ قسم ہاو دوٚپُن وللہ حظ مےٚ اوس ہۄ پوٚز ووٚنُن مےٚ اوس ماجہِ کٔرزِ قدر دوٚپُن کیٛازِ مےٚ اوس تٔمِس چھُ یہِ زیادٕ عشق کیاہ چھُس دوٚپُن نہ حظ تٔمِس ہے حسن مےٚ دوٚپ ہو جِگرا تٔمۍ چھُکھ ژٕ نَوَن رٮ۪تہٕ روٚٹمُت شُکمَس منٛز ڈایَن ؤرۍیَن چاونونی دۄد پٕنٛژٕہَن ؤرۍیَن ٲسٕے ژھایَن تہٕ گرٛایَن وٕچھان آز آسٮ۪کھ ژٕ صُبحٲے وَنان گَرٕ واجنہِ بہٕ گژھٕ ڈیوٗٹی تٔمِس آسٮ۪کھ نہٕ وَنان کیٚنٛہہ سُہ آسہِ دَپان مےٚ ما نیوٗ نیٚچوٗ کٲنٛسہِ مےٚ اوس تٔمِس چھُ یہِ حسد پٔزۍ پٲٹھۍ مگر یہِ چھُ عشقُک حسد محبت سۄ چھِ دَپان أمِس گژھِ نہٕ مےٚ نِش چھینُن مٲلِس ماجہِ کٔرِو قدر تِم چھِ تڑپان یِمن مول موج چھُنہٕ کیٚنٛہہ تِم چھِ ترسان تِم چھِ دَپان أسۍ تہِ وۄتھ ہاو کُنہِ ساتہٕ موج دَپیو کُنہِ ساتہٕ گوٚبرا تلا ترٛیش گِلاسان تلا گوٚبرا وَل مےٚ دِ مۄٹھ تھپھ ہا آز کۄس دِکھ ییٚمِس گُزریو سُہ کۄس دِ مۄٹھ تھپھ آز چھے نہ زِندٕ منٛزٕ آسُس کۄم لگاوان دَپان اوسُس لگہِ ہا موجی بلاے
رسول اکرم صلی اللہ علیہ وسلم کو بیان فرمک صحابہ یم جوانن مالس ماج کن اخ نظر ترو محبت چ کس نظر اخ نظر فرمک ای تھچس اللہ تعالی ای کہ حجک تو ای کہ عمرک ثواب لکھ اللہ اکبر گراس اچن ماجاس مز کوم لگاون موج کتی بین ها یمس موج رو تمس رو دنیا تمس رو دنیا مزاس ماج کوم دونس لگی ہ موج بلائی چکر حکم مزاس ماج کوم لگاون جگر گوشا یمن مش واپس وتن یما مرن پگہ چھ قبرستانس پر صرف فائتہ پڑھنے گژھن قبر میل تت مگر ماج ہن بوتھ اچن نون پت کس وچھک بوتھ آج چھ موج آج چھ ککن تم سن چشم وچھت تم سن روح وچھت تم سن دند وچھت ہا من چھ دمن گوبر ان دوا فلا آج چھ سکن خدمتہ کرت یوسی وقت مائی سیتی تمس کر قدر میون جگر گوش مائلس کر قدر مائلس کر قدر اخ شخص یمنک تمس چھنا اویس کرنی رحمت اللہ علیہ سو چھ تابی تم لکھ خط کیا لکھن نبی اکرم صلی اللہ علیہ وسلم نبی صاحب اس حیات تم ساتھ تو دنیا ہس لکھن یا رسول اللہ صلی اللہ علیہ وسلم بچس یسن مدینہ یون بکر ہا دیدار مصطفیٰ آز گئی سار چودہ شت وری اس کوتا چھ ترسن ہاں یلو نبی صاحب تیمی ساتھ اس موجود ہوئی وہاں چھو بیر شہر اس میں جوان یو کوتا تڑپنا اس بکر وات ہوئی ہاں آز چھنا ترسن اس چلو خواب نہیں کیا اچھر میں سے شوق کہت چھو مولی صاحب چھا دعا مانگن زار ربا اس کرتا دیدار مصطفیٰ نش مقتدی کرنا امین نش مولوی صاحب مانگن چھا اس منگ یہ دولت اس منگ مال اس منگ پٹ اس منگ مکان اس منگ گاڑی کس منگا ساؤت دیداری مصطفیٰ یہ چھ تڑپ اویس کرنے لکھات یا رسول اللہ صلی اللہ علیہ وسلم بچس یمنک شخص بچس یسن تہن دیدار کرن بہ بنہا صحابی رسول تاکہ مے پٹ گئی جہنمک نار حرام صحابی بنو یہ مچھ لکٹ کتھا تلکل لکھن خطس مگر مے حض موج در بستر مے ون تو بہ کر تہن دیدار کن بہ کر ماج خدمت نبی صاحب لکھس واپس لکھو سا جواب میون دیدار تراو ماج کر خدمت یور یز نہ اللہ ود ود کرن دوبن گو بہ گوس محروم رخ مصطفیٰ وچن نش مگر اکہ اندر خوش دوبن اللہم خیر نبی سند حکم چھ روب کرن زائے کرن ماج خدمت نبی صاحب ایک ساتھ عمر فاروق چھ عظیم صاحب صاحب یمس متعلق رسول اکرم صلی اللہ علیہ وسلم فرمو لوکان بعدی نبی یا لکان عمر اگر میرے بعد کوئی نبی ہوتا کون ہوتا عمر فاروق چھ سا شخصیت سدہ موقع گزرے تم کیچن مسلن پہ دم رائے نبی صبس کیا دس تم کت رائے تم سدہ موقع کت اللہ تعالیٰ وائ سدہ آئے تو کت اور بیم الفاظ اس نہ عمر فاروق کرن استعمال اللہ تعالیٰ وائ تموے الفاظوں سے قرآن مز آئے تو کت تیوت عظیم شخص نبی صاحب فرمو جس راستے سے عمر جاتا ہے وہ راستہ شیطان چھوڑ دیتا ہے اویس کرنی اک سات مدی فرمس عمر یور یی یمنک اک شخص اویس تمس ست کرنس پن مغفرت دعا کیا کرنس اللہ اک سات اویس کرنی عمر فاروق کو فرمس بپرز نو تھس نہ حس فرمان عمر ابن الخطاب اویس کرنی کھوت حضرت حکم عمر فاروق کو فرمس حکم نہ کیا عرض چتل ات مین مغفرت خاطر کر دعا اویس کرنی پر استغفر اللہ شوک اللہ حضرت تھی چھو نظ تمہ عمر یمس متعلق نبی صاحب فرما لوکان بعدی نبی اللہ کان عمر اگر میرے بعد کوئی نبی ہوتا تو عمر ہوتا عمر فاروق کو فرمز نام بچس سوئی عمر تو چھک نظ سوئی عمر چان سدہن رائن پہ ربن سدا آئی تو واجم فرمس نام بچس سوئی عمر تو چھک نظ سوئی عمر نبی صاحب فرمو یم وت عمر نیرن شیطان چھ تت وت نیرن عمر فاروق کو فرمز نام بچ سوئی عمر تو چھک نہ سوئی عمر یم یمو چشمو سی دیدار مصطفیٰ چھ کورمت آ بچ سوئی عمر تو چھک نہ سوئی عمر یم نبی اس پر کی نماز چھ پڑھمس فرمس آ بچ سوئی عمر اویس کرنی چھ فرمان حضرت
تیٚلہِ کیٛاہ دُعا کَرٕ بہٕ؟ فرمایس اُویس ییٚمۍ نبِیَن یوٗت مقام عزت تہٕ وقار چھُ میون عُمرٕ سُنٛد بیان کوٚرمُت، تٔمی نبِیَن چھُ فرمومُت پنٛنہِ مغفرتہٕ خٲطرٕ کَرنٲوِس اُویس کَرنہِ سۭتۍ دعا. حضرت وجہ عُمر فاروق فرمود مےٚ چھُ نبِیَن ووٚنمُت تٔمۍ کٔر پنٛنہِ ماجہِ ہِنٛز تیٖژ خدمت، ییٚلہِ سُہ وۄنۍ اَتھٕ چھُنا تھوٚد تُلان رۄبَس چھُ پَتہٕ شرم گژھان تٔمۍ سٕنٛدۍ اَتھٕ خٲلی واپَس کَڑنَس ماجہِ ہِنٛدِس خدمتَس پٮ۪ٹھ. نبی صٲب فرمُک قیامت یی کَر حظ؟ فرمُک اَدنا صدیٖقہ اَکسا اَباہو عطا رجُل زوجتہ اُمہو. فرمُک ییٚلہِ دوٗ جوان لاگن پنٛنٮ۪ن دوستَن اِکرام کَرُن عزت کَرُن، پنٛنِس مٲلِس سۭتۍ لاگن بدتمیٖزی کَرٕنۍ، پنٛنٮ۪ن گَرٕ واجنٮ۪ن دِن محبت، ماجن سۭتۍ کٔرِن بدتمیٖزی، سَمٕجھ لینا قیامت آ گٔیی. تہِ کیٛاہ گوٚو دوس اِکرام کَرُن؟ گَرِ نٮ۪بر درٛاو اَتہِ چھُ دوستَن ہے ضوٚرَتھ ما کینٛہہ، ہے بوے دی ساس لَچھ رۄپیہِ دی، ہے ژٕ وَن حُکُم کیٛاہ چھُ کَرُن، ہَتہٕ حظ اہن حظ. گَرٕ ییٚلہِ واتان گَرِ چھُنہٕ موزٕ اَنان مٲلِس کینٛہہ، توتہِ پرٛژھان چھَنہٕ مٲلِس تھٲومٕژ، مٲلِس چھُ کَران ہَتو ہو، دوستَن کَران اہن حظ سَر جی سَر جی. بدتمیٖزی. بہرحال اُمَتَس ییٚمۍ دوٚیمہِ عملہِ سۭتۍ نجات میلہِ سۄ کٕنٛز خدمت چھِ مٲلِس ماجہِ ہِنٛز. بہرحال اَتہِ اوس گارَس منٛز ترٛیٚیِم نَفر تہٕ اوس نا، تٔمِس دوٚپُکھ او ژٕ تہِ اَن کاملہٕ ؤسیٖل، ژےٚ ما کاملہٕ؟ دوٚپنَکھ آ مےٚ تے پے اَکھ یاد. نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان تٔمِس کیٛاہ عمل ٲس، أمِس نفرَس نِش آو اَکہِ ساتہٕ موٚزوٗر اَکھ موٚزوٗرۍ کَرنہِ، کیٛاہ آو کَرنہِ؟ موٚزوٗرۍ کَرنہِ. تٔمۍ چھُ کوٚر أمِس موٚزوٗرۍ، تٔمۍ موٚزوٗرَن دوٚپُس مےٚ کیٛاہ دِکھ موٚزوٗرۍ؟ أمۍ ہیوٚوُس بانَس منٛز دانہِ، أکِس بانَس منٛز اوس پیمان، دوٚپنَس یوٗت دانہِ دِمَے. تٔمۍ دوٚپُس ٹھیٖک چھُ، موٚزوٗرَن کٔر موٚزوٗرۍ، شامَس آو موٚزوٗرۍ نِنۍ، مگر تٔمۍ نی نہٕ کینٛہہ تھٲے وجہ گوٚو تٔمۍ ژھٕن ترٛٲیِتھ أتی موٚزوٗرۍ، دانہِ پیٚو نہٕ أتی مٲلکَس نِشی، یہِ موٚزوٗر ووٚتھ تہٕ ژوٚل. أمۍ مٲلکَن دوٚپ سُہ تہِ ژوٚل، أمۍ وۄنۍ دانہِ زٔمیٖنَس، کیٛاہ وۄنۍ تَتھ کھوٚت نہ بیٚیہِ، أمۍ لوٗن وۄنۍ بیٚیہِ، اَتھ بَنیو نہٕ واریاہ. أمۍ کُن دانہِ ہیٚتِن تیٖر، اَنٮ۪ن ژھاوجہِ گُپَن اوٗنٛٹۍ، یہِ بَنیو بوٚڑ بار ریوڑ، یہِ چھُ ہٮ۪وان تہٕ کٕنان ہٮ۪وان تہٕ کٕنان، یعنی تیٖتۍ بَنے أمِس جانوَر. أمۍ أنۍ وۄنۍ رَچھَن وٲلۍ پہلۍ تہٕ مٔلۍ، کیٛاہ أنِن؟ کوٚرنَکھ حوالہٕ، دوٚپنَکھ سوزُن اوسُکھ جنٛگلَس منٛز. کیٛاہ ٹایم گوٚو سُہ موٚزوٗر آو، دوٚپنَس ہے مےٚ چھُنا ییٚتہِ موٚزوٗرۍ پَنٕنۍ، مےٚ دِ سا واپَس. اَکہِ دۄہٕچ موٚزوٗرۍ کیٛاہ دِ؟ أمۍ مٲلکَن کٔرٕس تھپھ اَتھَس، نیوٗن جنٛگَل، دوٚپنَس یہِ چھُکھا وٕچھان یہِ ریوَٹ یِم رَچھَن وٲلۍ وغیرہ، دوٚپنَس ہے ژےٚ چھے برکت، دوٚپنَس یہِ سورُے چون موٚزوٗرۍ دۄہ، کیٛاہ چھُ یہِ گوٚو وٕچھ سورُے ژےٚ لِلہ کھِلہ. تٔمۍ دوٚپُس ہے رۄبَس کھوٗوَس مَزاق چھُکھ کَران، دوٚپنَس ہو وَللہ نا، یہِ حظ چھُ سورُے چون موٚزوٗرۍ دۄہ، یہِ حظ گوٚو یہِ حظ سورُے ژےٚ. تٔمۍ تام پَنٕنۍ جماعت تٔمۍ تہِ ووٚٹھ سورُے، تٔمۍ دوٚپ نہ اَکھ ژھاوٕلۍ پُت مَنسَل وَتھ ووٚتھ نہ. سٲنِس علاقَس منٛز گٔے اوترٕ ہَمساے گامَس ژوٗر، ژوٗر چھَنہ الگ الگ گژھان، دُکان ژوٗر گٔے الگ، آز گژھِ نہٕ وۄنۍ شُپینَس منٛز ژوٗنٛٹھۍ ژوٗر، بَنٮ۪ن پٮ۪ٹھٕے آٹو موبایل لاگان یِم ڈاکوٗ نہ، وَنٛدَس کَران پَتہٕ گٲو ژوٗر، سارن شِنو مٔنٛزۍ راتھ کیُتھ گٲو. اوترٕ نِیَکھ ترٛےٚ گاوٕ أکِس گَرَس، کٔژ گاوٕ؟ آز چھِ گاوٕ رۄپیہِ لَچھَے یِوان چھُنہ، ترٛےٚ گاوٕ، اَکھ ووٚژھ سۄ ترٛووُکھ تٔتی، اَکھ ووٚژھ. صُبحن ژاے گَرٕچ خانٛدارنہِ اَندَر دوٚپُن شُکُر رۄبَس کُن گٲو ہٕنٛز نِشٲنی چھَکھ توتہِ ییٚتی تھٲومٕژ. أمِس ؤژھِس اوس کاکَس پَرچہِ رَژھا ترٛٲوِتھ، أمۍ دِس خانٛدارَس کٔرِتھ، دوٚپنَس ہو اَسہِ چھِ کٔرمٕتۍ تٲویٖز کٕمو تانۍ، ہُتھ چھُ وۄنۍ شرٛکھ پٮ۪ٹھ زیادٕ چھُکھ نا. تٔمۍ دوٚپُس تَلے تَلے یہِ پَرچہِ موٗجوٗب اَتھ کیٛاہ لیٚکھِتھ؟ تٔمۍ ییٚلہِ وُچھ تَتھ اوس لیٚکھِتھ یہِ رٔزِو نہٕ زیادٕ کینٛہہ یہِ ؤژھ بٔچ، وقت مِلتے ہے اِسکو بھی اُڑا دیں گے، وقت مِلتے ہے اِسکو بھی اُڑا دیں گے. خیر تِم تہٕ کھوٗج پَتہٕ تٔمِس رَچھنَس، تِمو دوٚپ ییٚلہِ نہٕ ہُمَن ترٛٲو وٕچھو کینٛہہ ییٚمِس کیٛاہ وٕچھَن، بٔلکہِ تِمَن گوٚو تیوٗت خوف سَتہِ دۄہہِ ژھُن تِمو سُہ ژُکٕنِتھ پَتہٕ بِچارٮ۪ن، خوف گوٚو، دوٚپُکھ کَم از کَم ییٚمہِ سۭتۍ یِن کینٛہہ ساس، نہ خوف گژھان تٔمِس ژوٗر تہِ کِتھ خطرناک چھُ وٲشِن دٔرِندٕ حظ دٔرِندٕ. بہرحال ہُمِس اوس پَنُن حقٕے، بہرحال تٔمۍ تہِ تورُن ژھاوٕلۍ پوٗتاہ یَلہٕ سورُے، بِلا حل حلٕے اوس. آز پھسیو یہِ مٲلِک چھُنا، یہِ پھسیو آز گارَس منٛز، کَتہِ
دنس ربا یہ نہ تریم نفر ربا اگر چے عمل پسند آئی کما شود حق نہ کھول حرام نہ کھول یہ عمل چے وسیل اج دی نجات کین پلو سوری ڈلن ڈلن یمن ترن ونی نفر ملیو نجات اک تنا حدیث گار کیا پناوت حدیث گار حق کنس پٹ ون نقطہ اگز رسول اکرم صلی اللہ علیہ وسلم کو بیان فرمک صحابہ سودس چھ ست درجہ سودس کس درجہ فرمک ساری کھت کم درجہ چھو پائی کس چھو کس حاز فرمک ساری کھت کم درجہ چھو یعنی ستھم پنی مائی سید بدکیری کریں مسند احمد اسم چھو حدیث تتمس فرموک یم زنت مانت آگ درہم کیو حرام کنشن حق اکھ درہم فرمک زن کورن شی ترہ لٹ پن مائ سی بدکری فرمک اکھ نفری قیامت مز اللہ تعالیٰ فرمائے فرشتن یہ والن اتھی ستن زمین تل کتن یہ کس حض آس فرمک امی آس اکھ ذرہ کنس ہند حق کھیومت کوتا اکھ ذرہ یم ون آنگنے آس کھیومت کنس یم ون اکس ترکس آس ہوت مقدم صاحب نے قسم کورمت لکھن سی یم ون ڈن کلنی آس قسم کورمت یم ون وتھی آس کھیومت اس مڑگزارن تو پچان اس مڑگزار باسن اتن چن قبر کہیں دس سیل دار ہے یہ باب جنت گارن اس تھوت سمجھا یہ ون حق حرام یمس اکھ لکم آئے حرام ژتجی ہن دن چھ عبادت قبول حرام کیا گو حرام گو منج کھیون ساری مونج عاشق کشیر من ساری اچھا مونج والس نش گھن بڑ مولوی صاحب دن بڑ مثال بہ دم لکٹ مثال رچا اکھ حرام مونج والس نش گئی مونج ان اس دس او بیاری 30 روپے میں رکھو چھ یوان تھائن کتس پہ چور چور سے وہاں روپیے نیب نون وچان یہ کیا گو حرام یہ کیا گو حرام یہ گو حرام آج رشوت دنیا اس کتن ودو ملازم طبقہ اور اصل یعنی ہم آفسن مز اللہ اللہ کرن چھنا اڑ ملزم آفسن مز اللہ اللہ کرن نیک تو نمائش گزار ساری بچی بھی مگر اڑی بدل ٹرین ہچمز یمن رشوت اس تمہ ناو چائے یہ لپٹن چائے چھ کہ نن چائے چھ یہ آن میں آج تان سمجھ یل ٹھاڑن نہ رشوت امن گیس ون کوٹ چائے ون چائے کوٹ چائے امن گیس ون یہ کس چائے چھ لپٹن کہ نن چائے ون کیا ودا ملزمن یوت مکان بناو تو کن چھ آسان گوڈنچ تران دبی چائے آیا شیر ول کم چھان ساری چھ ہی لاج تم گوڈنچ شر ہے چائے ون سلیب تر گوڈنچ بھائی چائے بہرو تیچمت وی مکسر تھی سٹاٹ کر دان بھائی یہ چائے بہر تو ہچن یہ بھائی تورے ہچت بہرو تیچ و چائے رنگ ول اند تمہ برش کھولنا دپان چائے پش ول اند تمہ ٹین پٹ دن دپان چائے یہ سوری کم ڈبت رشوت مز حرامس مز تمہ سات باسان انسان یہ ڈوب گئی یم سات شیت ساس اکس ملازمس تنخواہ یپر ریڑ پہ بیا نفر دہس ترے ہاتھ روپیے زینان یم سات امس یہ روپیے ساس چھنا رشوت ژھانڈان شیت ساس تنخواہ نیون وول ریڑ والس تنخواہ رشوت ژھانڈان تمہ سات پتہ باسان انسانیت ہائے افسوس یتھ گرس مز حرام اچ رشوت اچ سود اچ کانس ہند حق اچ تات گرس مز زن حفاظ کی علماء کی تقوا ول کی قربانی دن ول جوان کی کیج سود چھ نسل در نسل تباہ کر یہ عقل راوراون دعان ہز قبولیت تلن بہرحال ترے عمل تم یم امتس مز زوال ویز اس مدد دن نمبر اکھ شرم حیا کیا نمبر ز مالس ماجس خدمت نمبر ترے حرام نش پن پان حق کھین نش سمجھا یہ کم نش
حق کھیٚنَس حق کھیٚنہٕ چھُ پَنُن پان بَچاوُن. نَتہٕ ٲسِو دِوان یِتھٕے کٲٹھۍ تھپہٕ منسلواتَس پٮ۪ٹھ پَتہٕ دٔپِو یہِ چھُ رۄب سُنٛد مَدَد چھےٚ یِوان. بہرحال لاسٹ پیٚو مےٚ چُٹکُلہٕ اَکھ یاد نہ، یہِ وَنہٕ بہٕ تہٕ أسۍ کَرو اِختِتام. ہاں، نوٚوُے نوٚوُے جوانا اَکھ گوٚو اللہ والٮ۪ن سۭتۍ. اللہ والٮ۪ن چھُ اَکھ چیٖز خصوٗصیت، یِم چھِ وَنان کَتھِ پٮ۪ٹھ اللہ کی مَدَد آیے گی، چھُنا؟ بہرحال ییٚلہِ بار بار چھُ یِوان دۄہراونہٕ اَمہِ سۭتۍ چھُ ایمان تازٕ تہٕ گژھان، چھُنا؟ نوٚوُے گوٚو جوان اَکھ، یِم ٲسۍ دَپان بار بار اللہ کی مَدَد آیے گی، اللہ کی مَدَد، ییٚلہِ بار بار دۄہراوان اَمہِ سۭتۍ چھُ یقیٖن بَڑان، چھُنا؟ نوٚوُے جوان اَکھ اوس یِمن سۭتۍ گوٚمُت، یہِ اوس دوٚپُن، دوٚپُن أمیٖر صٲب چھُ دۄہے وَنان اللہ کی مَدَد آیے گی، مگر مےٚ وُچھ نہٕ وُنہِ یہِ کَر یی، یِم درٛاے اَکہِ مسجِد منٛز کھٔتۍ بَسہِ، گژھُن اوس بیٛاکھ گام، ٹھیٖک؟ وۄنۍ ییٚلہِ تور وٲتۍ أمیٖر صٲبَن دوٚپ اللہ کی مَدَد آیے گی، أمۍ دوٚپ أمیٖر صٲب آز وُچھ مےٚ چشمو پٔزۍ پٲٹھۍ اللہ کی مَدَد اَکھ گٔیی. تٔمۍ دوٚپُس کِتھ کٲٹھۍ؟ دوٚپنَس ییٚلہِ أسۍ بَسہِ کھٔتۍ نہ، کَنڈَکٹَر درٛاے مےٚ بٕتھۍ، مگر تیٚلہِ تہِ گٔیَس کِراے مٔشِتھ. تیٚلہِ تہِ کیٛاہ گٔیَس؟ دوٚپنَس مےٚ سَمٕجھ تٔتھٕے اللہ کی مَدَد آ گٔیی. تٔمۍ دوٚپُس ہَتا تاوَن زَدا، یہِ نہ حظ چھُنہٕ مَدَد، یہِ حظ کٔہرِ خۄدا، یہِ حظ چھُ، یہِ حظ کھیوٚوُتھ حق. بہرحال یُتھ مَدَد چھُنہٕ ژھانڈُن. اللہ تعالیٰ دِنۍ صحیح فہم، صحیح سَمٕجھ.